بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ مکاے ژۄچہِ تہٕ نُن چاے، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ، تہٕ کَرو أزِچ ریسِپی سٹارٹ۔ مکاے ژۄچ بناونہٕ خٲطرٕ چھُ اَسہِ ییٚتٮ۪ن نیوٗمُت مکاے اوٹ۔ مکاے ژوٚٹ بناونہٕ خٲطرٕ چھُ اَسہِ فی الحال ییٚتٮ۪ن تیُتُے اوٹ نیُن، ییٖتِس مکاے ژوٚٹ بنہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ نیوٗ ییٚتٮ۪ن نٮ۪صٕب اوٹ، اَتھ ترٛوو وۄنۍ اَسہِ گرم آب، اَتھ دِمو وۄنۍ أسۍ مانٛڈ اَصٕل پٲٹھۍ۔ ییٖژاہ مکاے ٲٹِس مانٛڈ اَصٕل لَگہِ، تیٖژاہ چھِ مکاے ژوٚٹ اَصٕل بَنان۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ چھِ لگاتار اَتھ مانٛڈ اَصٕل پٲٹھۍ دِنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ لٔج مانٛڈ اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ دِژ وۄنۍ اَسہِ اَتھ گول شیپ۔ اَمہِ پَتہٕ چھِ أسۍ یہِ وارٕ وارٕ اَتھٕ سۭتۍ کَڑٕنۍ۔ اَتھ چھُنہٕ اَسہِ زیادٕ پرٛٮ۪س دیُن کینٛہہ۔ تُہۍ ہیٚکِو وٕچھِتھ، ژوٚٹ درٛاے ییٚتٮ۪ن اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ نِیہِ وۄنۍ اَسہِ تٲو، اَتھ منٛز ترٛاوو وۄنۍ أسۍ گٮ۪وٕ چمچہٕ اَکھ۔ وۄنۍ ترٛاوو أسۍ یہِ مکاے ژوٚٹ أتھۍ پٮ۪ٹھ۔ تُہۍ ہیٚکِو وٕچھِتھ، مکاے ژوٚٹ چھِ ییٚتٮ۪ن بِلکُل تیار۔ یِتھَے پٲٹھۍ بَناوو وۄنۍ أسۍ باقٕے مکاے ژۄچہِ تہِ۔ مکاے ژٔج مۄکلاے اَسہِ بَنٲیِتھ۔ وۄنۍ نیوٗ اَسہِ ییٚتٮ۪ن بانہٕ اَکھ، اَتھ منٛز ترٛووٕنۍ أسۍ کاڈٕ، بیٚیہِ ترٛاوٕنۍ أسۍ اَتھ دۄدٕچ مَلٲے، بیٚیہِ ترٛاوٕنۍ أسۍ اَتھ منٛز دۄد۔ یہِ کَرو وۄنۍ أسۍ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز نُن چَمچہٕ اَکھ۔ تُہۍ ہیٚکِو وٕچھِتھ، یَپٲرۍ چھِ اَسہِ نیوٗمُت سَماوار، یہِ چھُ ییٚتٮ۪ن گرم گوٚمُت۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ یہِ چاے أتھۍ منٛز، یۄس اَسہِ تیار کٔرِتھ ٲس تھٲومٕژ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ لاسٹَس پٮ۪ٹھ گٮ۪و چَمچہٕ اَکھ۔ یَپٲرۍ چھُ اَسہِ بیٚیِس بانَس منٛز نیوٗمُت مکاے سٔت، اَتھ منٛز ترٛاوو وۄنۍ أسۍ گٮ۪و چَمچہٕ اَکھ۔ یہِ کَرو وۄنۍ أسۍ گٮ۪و اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ، گٮ۪و سٔت چھِ ییٚتٮ۪ن بِلکُل تیار۔ یَپٲرۍ چھِ چاے تہِ گرٛٮ۪کھ آمٕژ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ نُن چاے گرما گرم سٔرٕو مکاے ژۄچَن سۭتۍ۔ فرٛٮ۪نٛڈٕس، اگرے تُہۍ سون أزیُک ویٖڈیو کُنہِ تہِ لحاظہٕ پسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔